يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى في كلامه المجيد والفرقان الحميد، بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الله الذي خلق السماوات والأرض وأنزل من السماء ماء فأخرج به من الثمرات رزقا لكم. نعمتان مغبون فيهما كثير من الناس الصحة والفراغ. رواه البخاري أو كما قال النبي صلى الله عليه وسلم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. ربنا اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. ربنا اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. ربنا إننا آمنا فاغفر لنا ذنوبنا وقنا عذاب النار. ربنا ما خلقت هذا باطلا سبحانك فقنا عذاب النار. آمين يا رب العالمين. تمام قسمٕکۍ تعریفات، تہلیلات، تسبیحات، وحدہ لا شریک اللہ تعالیٰ حق۔ اللہ تعالیٰ سٕنٛدیو تعریفو پتہٕ ٲسِن لاتعداد درود و سلام حضرت خیر الانام محمد عربی صلی اللہ علیہ وسلم۔ أزیُک موضوع یُس تۄہہِ برونٛٹھ کنہِ چھُ تھاوُن انشاءاللہ، سُہ چھُ مسلمان کی زندگی میں وقت کی اہمیت۔ یہِ موضوع کیازِ کوٚر مےٚ منتخب؟ مےٚ دوٚپ، یہِ چھُ نوٚو ؤری، 1444۔ اگر ابتداہس منٛز یہِ احساس گژھِ، تاکہ یہِ سون ؤری کھسہِ برونٛہہ۔ یہِ موضوع کیازِ کوٚر مےٚ منتخب؟ اتھ تہِ چھُ یِہوٚے غرض غایت۔ یُس انسان دُنیاہس اندر ناکام گژھان چھُ، غالباً چھُ آسان یِہوٚے کتھ تٔمِس پٔتۍ کِنۍ، تٔمۍ چھَنہٕ وقتس قدر آسان کٔرمٕژ۔ سُہ عمر رسید آسیا، سُہ جوانی آسیا، سۄ بزرگ موج آسیا، یا سٲنۍ بیٚنہِ آسیا۔ یُس یہِ وقت مےٚ منتخب کوٚر، اتھ وقتس پٮ۪ٹھ چھُ زور دِوان حضرت اللہ جل شانہ۔ قرآن مجید کران بیان، اللہ الذی خلق السماوات والارض۔ سُہ پروردگار، ییٚمۍ پروردگارن آسمان پٲدٕ کٔرۍ، ییٚمۍ پروردگارن زمین پٲدٕ کٔر۔ اگر اکھ انسان صرف زمینس تہٕ آسمانس پٮ۪ٹھٕے غور فکر کرِ، زانٛہہ رُکہِ نہٕ زبان اللہ تعالیٰ سٕنٛدِ حمدن نِش۔ ییٖژاہ بٔڑ کائنات۔ تُہۍ وٕچھِو دُنیٲیی آسمانٕے۔ معموٗلی چھِ أسۍ کانٛہہ ٹینٹ کھڑا کران، واریاہ رَزٕ چھِ لگان ضوٚرَتھ، واریاہ پول چھِ لگان ضوٚرَتھ، واریاہ شِشتٕر چھِ لگان ضوٚرَتھ۔ یوٗتاہ عظیٖم آسمان، کُنہِ جایہِ آو نہٕ اَسہِ پول لبنہٕ۔ کُنہِ دۄہ تُل یِم پننہِ چشمہٕ آسمانس۔ غور فکر کس تر پروردگارس پٮ۪ٹھ، ییٚمۍ یہِ آسمان بنوو، یتھ زمینس پٮ۪ٹھ ژٕ دۄہ راتھ پکان، ییٚمۍ یہِ زمین بنوو۔ اتھ زمینس پٮ۪ٹھ چھا پکنُے یوت؟ اتھ زمینس پٮ۪ٹھ کر غور فکر۔ چھُ رۄب فرماوان، سُہ پروردگار ییٚمۍ آسمان تہٕ زمین پٲدٕ کٔر، وَأَنزَلَ مِنَ السَّمَاءِ مَاءً، ییٚمۍ پروردگار آسمان پٮ۪ٹھ بٲرِش ترٛٲو۔ بٲرِش پتہٕ کۄلہِ ہٕنٛدِس رنگس منٛز چھِ آسان، کیرِ کِس رنگس منٛز چھِ آسان، یا بیٚیہِ کُنہِ۔ یِم چھِنا ایکچُولی یِمٕے چیٖز آسان۔ ییٚلہِ پٮ۪ٹھٕ بٲرِش پیٚیہِ، یہِ بٲرِش تہِ چھُ رۄبِ کائنات بۄنَے کھالان، سمندر منٛز کھالان۔ پتہٕ امیُک انتظام ترٛاونُک، پتہٕ چھُ چون انتظام گژھان یہِ خرچاوُن۔ رۄب چھُے فرمان، یہِ چھُ سُہ رۄب، ییٚمۍ آسمان بنٲے، ییٚمۍ زمین بنٲو، ییٚمۍ پروردگارن آبُک انتظام کوٚر، بٲرِشُک انتظام کوٚر۔ کیازِ؟ فأخرج به من الثمرات، اَمہِ سۭتۍ کڑکھ ژٕ اَمہِ زٔمیٖن منٛز پھل۔ چھُ دَپان، باغ تھوٚو مےٚ اَنٛدو اَنٛدو گٔنٛڈِتھ، بہٕ چھُس اَتھ مالِک۔ ژٕ چھُکھ مالِک مگر مجازی۔ مالِک چھُ اَمیُک حضرت اللہ جل۔ سُہ پروردگار، ییٚلہِ لنجہِ پوش چھِ آسان، ہتہٕ بٔدی پوش، ساسہٕ بٔدی پوش، اور پروردگارٕے بہتر زانان کتھ پوش چھُ تھاوُن موٗجوٗد، کتھ تھاوُن ژھُنُن۔ کانٛہہ کُنہِ دۄہ سزٕ ساینس مطابق چھُ، ییٚلہِ ماجہِ ہٕنٛدِس رحمس اندر بچہِ وجوٗدس چھُ یِوان، یِم چھِ لاتعداد یِوان، لچھن منٛز یِوان۔ مگر پروردگارس چھُ بہتریٖن علم کہِ اتھ ماجہِ ہٕنٛدِس شِکمس منٛز کۭژاہ کیپیسٹی چھِ۔ اگر 10 یِن، 20 یِن، 30 یِن، چلو، اوٚتام کوٚتام آے وٕنیُک تام۔ اگر تیٖتیٛاہ دِن، یُس اَہَنٛدِ اضافہٕ نٮ۪بر آسہِ، برداشت نٮ۪بر آسہِ، بہرحال یہِ ہیٚکہِ ہلاک گٔژھِتھ۔ اگر أکِس کُلِس پوشس 3000 چھِ، 4000 چھِ، 5000 چھِ، اگر یِم سٲری پوش دَرن، یِم سٲری دَرُن بنہِ اَمہِ خٲطرٕ ہلاکت۔ رۄب چھُے فرماوان، ژٕ چھُکھ اَمہِ سۭتۍ کڑان ثمرات۔ ژےٚ کھیوٚوتھ، مگر نہ چھُکھ حمدٕے پران، نہ چھُکھ شروٗعس منٛز بسم اللہٕے کران۔ ژٕ چھُکھ دپان، مےٚ کٔر کمٲے۔ دِنہٕ وول چھُ حضرت اللہ جل۔ رۄب چھُ اورٕ اعلان کران، دپان، ییٚلہِ یہِ ثمرات ژےٚ میلے یتھ زٔمیٖنس اندر، یہِ چھُ چانہِ خٲطرٕ رزقا لکم، تاکہِ ژٕ کرکھ أتھۍ پٮ۪ٹھ پنُن ناو نفقہ حٲصِل، ژٕ گُزارکھ پنٕنۍ زندگی أتھۍ۔ میانہِ عرض کرنُک حق، اللہ تعالیٰ فرماوان دوٚیمِس آیتس، وسخر لكم الشمس والقمر دائبين وسخر لكم الليل والنهار۔ رۄب چھُ کران اعلان، تسا مشاہدٕ کر، آفتابس کُن کر نظرا، زوٗنہِ کُن کر نظرا، یس برابر اللہ تعالیٰ سٕنٛدِس قانوٗنس پٮ۪ٹھ پکان۔ اگر اَکے دۄہ گژھِ نا اکھ رژھا ہیوٚر یا بۄن، دوٚیمہِ دۄہہِ وۄتھن نہٕ، اللہ چھُ تھوٚد۔ سُہ آسہِ اختتام دُنیا، سُہ آسہِ کائناتس اختتام۔ یہِ چھِ رۄب سُنٛد مخلوق، یس اللہ تعالیٰ ہن ڈیوٹی تھوٚو پننِس وقتس پٮ۪ٹھ، پننہِ معیار مطابق برابر یہِ پنٕنۍ ڈیوٹی دِنۍ۔ رۄب چھُ یاد پاوان یِم نعمژ۔ یِم چھِ نعمژ، رۄب چھُ یاد پاوان۔ دپان چھُ، مےٚ ہسا کوٚر چانہِ خٲطرٕ آفتاب تہٕ زوٗن پٲدٕ، یُس لگاتار پکان چھُ۔ بیٚیہِ کٔر مےٚ راتھ تہٕ دۄہ۔ اتھ راتھ تہٕ دۄہس حظ ییٚلہِ تھکان، اگر نہٕ یہِ راتھ آسہِ، بیٚیہِ دۄہ کتھ لگہِ؟ راتھ تھوٚن یہِ آرام خٲطرٕ، دۄہ تھوٚن یہِ معاش کماونہٕ خٲطرٕ۔ یہِ چھُنہٕ یِہوٚے کینٛہہ، رۄب چھُ اعلان کران، یہِ بنٲو مےٚ نعمت۔ اگر دۄہے یوت آسہِ، راتھ آسہِ نہٕ کینٛہہ، دُنیاہس منٛز کۭتیاہ فتنہٕ آسہِ۔ اکھ شۄنٛگہِ ہا، بیٛاکھ لگہِ ہا کارخانہٕ۔ رۄبِ کائناتن تھوٚو سُہ نظام۔ اکھ گوٚو انسان، کہِ انسان چھُ اشرف المخلوقات، بلکہ لۄکٕٹۍ تِم چرندٕ پرندٕ تہِ چھِ شام نمازِ پننِس اتھ ٲلِس کُن۔ یِم تہِ خاموش۔ سزا آس۔ اتھ سز۔ پنٕنۍ زندگی مہٕ بناو آوار۔ آوار مہٕ بناو۔ یہِ چٲنۍ زندگی چھِ قۭمتی۔ ییٚلہِ ژٕ غور فکر، ییٚلہِ ژٕ وقتس قدر کرکھ۔ اصل چیٖز یہِ چھِ راتھ تہٕ دۄہ۔ ییٚلہِ غور چھِ یِمن آیتن پٮ۪ٹھ کران، یہِ چھُ مُراد وقت۔ چھِنہ أسۍ دَپان راتھ دۄہ حظ چھُ 24 گھنٹہٕ۔ یہِ چھُ مُراد وقت۔ اتھ وقتس کۭژاہ اہمیت چھِ؟ یہِ وقت چھُ بٔڑ بار نعمت، یہِ چھُ میون ٹاپک۔ وقت چھُ بٔڑ بار نعمت۔ وقتس کٔرِو قدر، بزرگو، جوانو، جوان کوریو، ماجو، وقتس کٔرِو قدر۔ مہ کٔرِو وقت ضایع۔ ییٚمۍ وقت ضایع کوٚر، تٔمۍ کٔر پنٕنۍ عمر ضایع۔ وقتُک ضیاع چھُ عمرِ ہُنٛد ضیاع۔ ییٚمہِ دۄہ أسۍ وقتس قدر کرو، تمہِ دۄہ آسو أسۍ پکہٕ مسلمان، تمہِ دۄہ آسو ایمان وٲلۍ، تمہِ دۄہ آسو أسۍ تہجد پرن وٲلۍ، تمہِ دۄہ آسو أسۍ نمازن ہٕنٛدۍ پابند، تمہِ ساتہٕ آسو ہر کُنہِ اعتبار یِوان لبنہٕ وفادار۔ وقتٕچ اہمیت۔ اللہ تعالیٰ فرماوان، واللیل اذا یغشی والنہار اذا تجلی۔ قسم کھٮ۪وان رب رٲژ سُنٛد، ییٚلہِ سۄ چھاونہٕ چھِ یِوان۔ رب قسم کھٮ۪وان رٲژ سُنٛد۔ یہِ چھِ اَوَے قسم کھٮ۪وان، یہِ چھِ عظیٖم۔ عظیٖم رب چھُ عظیٖم چیٖزُک قسم کھٮ۪وان۔ اَتھ چھِ واریاہ اہمیت اَتھ وقتس۔ رب قسم کھٮ۪وان دُہُک، ییٚلہِ یہِ روشن گژھان۔ سٲری چیٖز ہٮ۪کو نہ، بہٕ چھُس مختصر مختصر وَنان۔ رب کھٮ۪وان قسم، والفجر، فجر قسم، یہِ چھُ وقت، وقتٕچ اہمیت۔ رب کھٮ۪وان فجرُک قسم، یہِ چھُ وقت۔ رب کھٮ۪وان چاشت، والضحی، چاشتُک قسم، یہِ چھُ وقت۔ رب کھٮ۪وان والعصر، عصرُک قسم، یہِ چھُ وقت۔ گوٚو رب کیٛازِ ییٖتیٛاہ قسم کھٮ۪وان؟ اَوٕ موٗجوٗب چھُ رب کھٮ۪وان قسم۔ یہِ وقت چھُ واریاہ اہمیت تھاوان۔ یتھ وقتس نہٕ ژٕ تہٕ بہٕ وٕنکیٚس قدر کران چھِ، ییٚمہِ دۄہ أسۍ وقتس قدر کرو، تمہِ دۄہ آسہِ سٲنِس کھاتس منٛز کینٛژھا، تمہِ دۄہ آسہِ حاصل کینٛژھا، تمہِ دۄہ آسہِ ہُنر کینٛژھا، تمہِ دۄہ آسہِ اطاعت کینٛژھا، تمہِ دۄہ آسہِ وفادٲری کینٛژھا۔ ییٚلہِ أسۍ وقتس قدر۔ اوے کوٚر ربِ کائناتن سورہ عصر کہِ حوالہٕ زمانُک قسم یا عصرُک قسم، کہ انسان چھُ خسارس اندر۔ انسان چھُ خسارس اندر، سوائے نہٕ سُہ ییٚمۍ ایمان۔ ایمان وول چھُنہٕ خسارس منٛز۔ عملِ صالح کرن وول چھُنہٕ خسارس منٛز۔ ژور چیٖز۔ ایمان وول بچو، عملِ صالح کرن وول بچو، دعوت الی اللہ دِنہٕ وول بچو، اور امہِ پتہٕ اتھ پٮ۪ٹھ صبر کرن وول بچو۔ چھُنہٕ حظ؟ والعصر ان الانسان لفی خسر الا الذین آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر۔ أسۍ گژھو گرٕ، أسۍ وٕچھو اَسہِ چھا ایمان۔ ایمان چھُ اللہ تعالیٰ، اللہ تعالیٰ سٕنٛدٮ۪ن رسوٗلن پٮ۪ٹھ، کِتابن پٮ۪ٹھ، فرشتن پٮ۪ٹھ، خٲرٕ شر پٮ۪ٹھ، سُہ چھُ تۄہہِ پتہ۔ میتھ پرن والٮ۪ن ونہٕ بہٕ ایمان، میتھ کہِ فارمولاہس۔ اگر وۄنۍ بورڈس پٮ۪ٹھ لیکھو 1، وَن گوٚو ایمان۔ اگر نہ دٔچھِنۍ بڑاو، نہ کھووُر بڑاو، گوٚو یہِ روٗد ایمان۔ یہِ وَن چھُ بعضے غٲر تہِ مانان، گوٚو غٲر تہِ چھِ کینٛہہ چیٖز، کینٛژن چیٖزن ایمان اَنان۔ مگر وۄنۍ چھُ بیٛاکھ اِنسانن ہٕنٛز ذُریتا، اِنسانن ہٕنٛز مانن وٲلیا، تِم چھِ دَپان، یہِ أسۍ بڑاوو، اگر بڑاونُک اِجازت آسہِ، زیٖرو۔ تِم چھِ بڑاوان کھووُر کِنۍ۔ اگر کھووُر کِنۍ حد زیٖرو تہِ بڑاوو، سُہ روٗد۔ واریاہ لُکھ چھِ عمل کران، مگر کران کپٲرۍ؟ اتھ چھُ طریٖقہٕ محمد، ایمان پتہٕ چھُ عمل، عملِ صالح۔ اتھ چھُ زیٖرو بڑاوُن، مگر یہِ چھُ بڑاوُن دٔچھِنۍ کِنۍ۔ ییٚمہِ ساتہٕ أسۍ ایمان پتہٕ اکھ زیٖرو بڑاوو، یہِ بنیو 10۔ دوٚیِم زیٖرو بڑاوو، یہِ بنیو 100۔ ترٛیٚیِم زیٖرو بڑاوو، یہِ بنیو 1000۔ یہِ چھُس بہٕ ونان پننہِ سونٛچہِ مُطابق، تُہۍ گٔژھِو اسلامس پرٛژھِو۔ اکھ نیکی کرنہٕ پتہٕ 10 ثواب، کُنہِ جایہِ آو وننہٕ 100 گنہٕ، کُنہِ جایہِ آو وننہٕ 1000 کھۄتہٕ بہتر، کُنہِ جایہِ آو وننہٕ یوٗتاہ مےٚ خۄش گژھِ تیوٗتاہ اجر دِم۔ گوٚو ایمان اننہٕ پتہٕ چلہِ نہٕ پنُن طریٖقہٕ۔ طریٖقہٕ چھُ محمد رسول۔ میانہِ عرض کرنُک غرض، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ نعمتان، تثنیہُک صیغہٕ، نعمت، نعمتان، زٕ نعمت۔ نعمتان مغبون فیہما کثیر من الناس۔ زٕ نعمژٕ چھِ، یِمن نعمژن نِش واریاہ لُکھ چھِ خسارس تہٕ گاٹس منٛز۔ کوٚر بیان محمد عربی۔ صحیح بخاری چھُ حدیث۔ زٕ نعمژٕ چھِ تِم، یہِ تھٲیزیو یاد۔ اگر نہٕ عربی روزِ یاد، کٲشِر پٲٹھۍ تھٲیزیو یاد۔ گرِ کٔرزِ غور فکر۔ خسار دیُت قرار محمد رسول اللہ۔ زٕ نعمژٕ، یِم پرٛٮ۪تھ کٲنٛسہِ چھِ۔ یِم پرٛٮ۪تھ کٲنٛسہِ چھِ آسان۔ مگر واریاہ اہم نعمت۔ اکھ نعمت، الصحة والفراغ۔ اکھ کوٚرُکھ بیان، صحت چھو نعمت۔ اتھ صحتس تہِ چھِنہٕ أسۍ قدر کران۔ أسۍ چھِ دپان، معاف کٔرۍزیو، شاید چھِ میٲنۍ ذمہٕ دٲری ژوٗنٛٹھۍ باغٕے یوت سجاوُن۔ رۄب کٔرِنو زیادٕ زیادٕ برکت۔ تہٕ اتھ سۭتۍ سۭتۍ وَنہٕ بہٕ، بہٕ چھُس پانہٕ تہِ باغوان۔ کیازِ کانٛہہ ما دَپہِ، أمۍ لٲج باغن مُخالفت کران، بہٕ چھُس پانہٕ تہِ باغہٕ وول۔ یہِ باغ، یہِ مال، یہِ تجارت، یہِ چھُ قناعت کے لیے، زندگی تھوڑا پکناونہٕ خٲطرٕ۔ مقصد کوٚر یہِ بیان رۄبِ کائنات، وما خلقت الجن والانس الا لیعبدون۔ جن تہِ چھِ گٔمٕتۍ دربدر۔ تِم تہِ چھِ لٲگمٕتۍ بیٚیِس طوٗفانس۔ تِم تہِ بنیمٕتۍ نافرمان۔ جنن تہِ چھِ مسیج۔ رۄب چھُ فرماوان، تُہۍ کٔرِو مےٚ پٲدٕ پننہِ عبادت خٲطرٕ۔ انسانس تہِ چھُ مقصد عبادت۔ گۄڈٕنِچ نعمت صحت۔ اتھ صحتس چھِنہٕ أسۍ قدر کران۔ صحت گژھِ پروردگار تھاوُن دائم تہٕ قائم، مگر صحتس گژھِ نیت آسٕنۍ، امہِ سۭتۍ کر رۄب سٕنٛز عبادت۔ اسہِ کیٛاہ چھِ نیت آسٕنۍ؟ سۄ چھو تۄہہِ پتہ میانہِ کھۄتہٕ زیادٕ۔ دُنیا کِتھ کٔنۍ کماو، مگر ییٚلہِ أسۍ حال چھُ وٕچھمُت، ییٚلہِ کانٛہہ مران چھُ، مرنہٕ پتہٕ چھِ أمِس پلو تہِ سٲری نٮ۪بر۔ اگر یہِ موج آسہِ، أمِس چھِ کنو منٛز دوٗر تہِ کٔڑِتھ، یِم تہِ چھِ نِوان شمال۔ اولاد تہِ چھِ ییٚتھۍ پٮ۪وان۔ ترٛےٚ چیٖز چھِ اِنسانَس حٲصِل گژھان۔ مال، اولاد تہٕ عمل۔ مال تہِ ییٚتھۍ، اولاد تہِ ییٚتھۍ، مگر سۭتۍ چھِ عمل۔ امہِ صحتُک تقاضہٕ چھُ پننِس رۄب سٕنٛز عبادت کر صحیح۔ آز چھُ ونان، معاف کٔرۍزیو، 30 وُہُر جوان، بہٕ نہ حض ہٮ۪کے نہٕ وۄنۍ قرآن پٔرِتھ۔ یہِ کتٮ۪تھ چھُ لیکھِتھ 30 وُہُر ہیٚکہِ نہٕ قرآن؟ پٔتمہِ لٹہِ تہِ ووٚن مےٚ، قرآن گوٚو نٲزِل محمد عربی، عمرِ مبارک اوس 40 ؤری۔ یِمو یہِ مون، تِم ٲسۍ 50 تہِ، تِم ٲسۍ 60 تہِ، تِم ٲسۍ 70 تہِ۔ ییٚمہِ دۄہ بُزرگ تہِ نیرِ قرآن پرنہِ، تمہِ دۄہ یی یتھ قومس انقلاب ہر اعتبار۔ تمہِ دۄہ آسہِ امن، تمہِ دۄہ آسہِ عزت، تمہِ دۄہ آسہِ وقار، تمہِ دۄہ آسہِ احترام۔ بُزرگس چھُ قرار یِوان وانہٕ پیٚنۍ، مگر مسجد منٛز جوانس گوٚو ٲستٕے، کیٛازِ یہِ چھُ آسان تِفلہٕ، أمۍ سُنٛد خوٗن چھُ گرمٕے آسان۔ ییٚلہِ یہِ نمازِ سجدٕ دِتھ، یہِ چھُ واو ژلان۔ اگر جمعہ دۄہ ییٖتیٛاہ جمع گژھن، باقین دۄہن گژھن نا؟ اگر جمعہ دۄہ ییٖتیٛاہ نمٲزۍ یِن، باقین دۄہن کیٛازِ یِن؟ میانہِ عرض کرنُک غرض، زٕ نعمژٕ کَرٮ۪کھ بیان۔ اکھ فرمووُکھ صحت، دوٚیِم فرمووُکھ والفراغ۔ وقت آسہِ نعمت، وقتس کٔرۍزیو قدر۔ یہِ چھُ میون موضوع آز۔ مسلمان کی زندگی میں وقت کی اہمیت۔ ٹائم ٹیبل بناو۔ چلو، دنیاوی طور چھُ پنُن معاش کماوُن، سیوٚد تھاو۔ اتھ وَنہٕ بہٕ شارٹ فارم۔ اگر ژٕ دپکھ زٕے چیٖز لیکھٕ بہٕ، تیٚلہِ گوٚو کاغذ ورقس أکِس لیکھُن دُنیا، بیٚیِس گوٚو لیکھُن آخرت۔ اَکہِ لیکھ کالچن دُنیہٕچ کامہِ، بیٚیہِ لیکھ آخرت چہِ۔ پانے چھُ فٲصلہٕ دیُن کالچس بہٕ کتہِ۔ اگر وۄنۍ امہِ کھۄتہٕ زیادَے پہم گہرٲیی کرکھ، تیٚلہِ تہِ وَنَے بہٕ مشورٕ۔ دُنیٲیی کامٮ۪ن تہِ تھاو پنُن ٹایم ٹیبل برابر، معاش کماونس تہِ تھاو پنُن ٹایم ٹیبل برابر، مگر قرآن و سنت ہیٚچھنس ہیٚچھناونس تہِ تھاو پنُن ٹایم ٹیبل۔ کیازِ؟ دُنیا چھُ حقیٖر، آخرت چھِ خالدین فیہا ابدا۔ تتھ چھِ واریاہ پڑاو، واریاہ منزل۔ یہِ چھُنہٕ موٗد تہٕ مۄکلیو کینٛہہ، بلکہِ ییٚلہِ مران چھُ انسان، أمۍ سٕنٛز وقتی زندگی چھِ اختتام گژھان، ابدی زندگی چھِ شروع گژھان۔ اتھ چھِ واریاہ منازل، اتھ چھِ واریاہ پڑاو۔ یِم پڑاو گژھن نہٕ تسکیٖنو سۭتۍ حٲصِل کینٛہہ۔ صرف کر کانٛہہ خیالا تسکیٖنہ عطا، بہٕ چھُس نیک، مگر کران آسہِ نہٕ کِہیٖنۍ۔ تتہِ آسہِ سورُے یہِ ژےٚ کوٚرمُت آسہِ، لۄکُٹ عمل سُہ تہِ آسہِ درٕج۔ کانٛہہ بوٚڑ پہم کانٛہہ عملہ سُہ تہِ آسہِ درٕج۔ کانٛہہ لۄکُٹ شر سُہ تہِ آسہِ درٕج۔ کانٛہہ بوٚڑ شر سُہ تہِ آسہِ درٕج۔ وقت چھُ واریاہ تیز دوان۔ اکھ عالم چھُ سیف الیمانی رحمت اللہ علیہ، أمۍ لیکھان اتھ وقتس متعلق، دپان، ان من علامة الاعراض الله عن العبد ان يشغله بما لا ينفع۔ دپان، تۄہہِ چھوا پتہ بندٕ سُنٛد اعراض کیٛاہ چھُ پروردگارس متعلق؟ دپان، امِچ علامت چھو، امِچ علامت چھو، یہِ آسہِ وقت لاگان تِمن چیٖزن اندر یِم نہٕ فٲیدٕ مند آسن۔ اگر کانٛہہ موبایلس پٮ۪ٹھٕے یوت، یہِ ہن گژھِ وۄنۍ کمٕے پہم برداشت۔ کیٛازِ یہِ ٹچ چھُنہ سارنٕے، یہِ ما چھِ ترٛاوان پتہٕ؟ زیادٕ پہمتھ وقت چھُ وۄنۍ دِوان، دپان گاسہٕ بودن ؤلۍ ؤلۍ پتہٕ لاگ موبایل وٕچھُن۔ بعض مرتبہ چھُ دپان وۄنۍ گوٚژھ نہٕ فون تہِ کانٛہہ کرُن، کیٛازِ فون وٕچھا واریاہ۔ یہِ چھُ واریاہ سخت رٹان، یہِ چھُ فون۔ یا تِژھ کانٛہہ کٲمہ کٔر مگر فٲیدٕ اوسُس نہٕ۔ دپان یہِ عالم، دپان یہِ ہسا چھُ اعراض من اللہ، یہِ چھُ اللہ تعالیٰ سۭتۍ اعراض کران۔ وقت ضایع کرُن، وقتس نہٕ قدر کرٕنۍ، چاہے نوجوان چھا، چاہے بزرگ چھا، چاہے لۄکٕٹ کوٗر چھا، چاہے یہِ میٲنۍ موج چھا، أسۍ نہ چھِ وقتس قدر کران۔ ییٚلہِ نمازِ وقت آسان، دپان وۄنۍ پَر پتہٕ پہم، وۄنۍ پَر پتہٕ پہم، وۄنۍ پَر پتہٕ پہم۔ وۄنۍ دپان وۄنۍ گوٚو ژیر، وۄنۍ پَر نہٕ۔ ییٚمہِ ساتہٕ ژٕ دانہِ لوننہِ چھُکھ، اَمہِ ساتہٕ تہِ لگہِ نمازِ سُے ٹایم، ییٚژ وقتس پٮ۪ٹھ پَرکھ۔ ییٚژ وقت گٔژھِتھ پَرکھ، تَتھ تہِ لگہِ سُے۔ بہتر چھُنا یی پننِس، یی چھُس بہٕ وَنان، ژٕ تھاو پننِس ٹایم ٹیبل، اَتھ گژھِ نہٕ بدلُن۔ یِہوٚے اِنسان چھُ کامیاب، ییٚمۍ یہِ قدر اَتھ وقتس۔ رۄب چھُ فرمان، أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون۔ رۄب چھُ فرماوان، کیٛاہ ژٕ چھُکھا یہِ سمجھان کہِ ژٕ آکھ بے فٲیدے بناونہٕ، ہنٛگہٕ تہٕ منٛگے بناونہٕ، بے مقصد بناونہٕ؟ نہ، یاد تھاو کتھ، ژےٚ چھُے ضروٗر پننِس رۄبس کُن واپس گژھُن، ژٕ گژھ با مقصد، بے مقصد نہٕ۔ با مقصد کر گژھ؟ وٕچھ حظ، دُنیٲیی طور چھِ دپان نیٖٹ وٕنکیٚس۔ نیٖٹ کُس کرِ کراس؟ یُس رٲژ سٕنٛز حافظِ کلام لوگُس بنُن بٹنس پٮ۪ٹھ۔ اتھ گٔژھ نہٕ محنت پیٚنۍ کرٕنۍ۔ ییٚتہِ کوٚرُکھ بیٛاکھ چیٖزا، اَکہِ دۄہ چھُس بہٕ بِہِتھ، مےٚ چھُ وَنان اَکھ، نہ حظ، یہِ اَسہِ پَنٕنۍ عٲلِم وَنن، تی چھُ کَرُن۔ یہِ چھُ خدمت سینٹر چلاوان، بہٕ ژاس أہٕنٛدِس دُکانَس منٛز، بہٕ چھُس لیپ ٹاپَس کران زیٖر زیٖر۔ أمِس ہَتہٕ حظ یِنَے مےٚ یَلَے گژھان، دوٚپُن، ژٕ ترٛاو یہِ سُچ، پَتہٕ کر یِتھ کٲٹھۍ، پَتہٕ کر یِتھ کٲٹھۍ، پَتہٕ کر یِتھ کٲٹھۍ۔ وۄنۍ ییٚلہِ مےٚ یہِ کھوٗل، مےٚ دوٚپُس، نہ حظ، مےٚ نَے تَگنٕے اَمہِ پَتہٕ، مےٚ حظ چھِ دعوت دِنۍ۔ دعوتَس چھُنا طریٖقہٕ؟ دوٚپُن، وۄنۍ کر ژٕ یہِ فایل آن، پتہٕ کر یہِ فایل آن، پتہٕ کر یہِ فایل۔ مےٚ دوٚپُس، گوٚو فایل کرنس چھِ ییٖتیٛاہ کتھٕ بوزنہِ تہٕ پتہٕ چھِ مےٚ ییٖتیٛاہ طریٖقہٕ، مگر دیٖن چھُ مےٚ قبوٗل کرُن أچھ۔ کیٛاہ معاملہ؟ کیٛاہ طریٖقہ کران بیان؟ محنت چھِ کرُن، کمبر چھُ گنٛڈُن دیٖن ہیٚچھنہٕ خٲطرٕ، دیٖن ہیٚچھناوُن۔ بُزرگ موج، تُہۍ وٕچھِو پتہٕ سانٮ۪ن گرن کُس امن، سانٮ۪ن گرن کُس سکوٗن یی۔ اسے مثال چھِ واریاہ، اسے مثال چھِ اوس تہٕ خزرج، یِم چاروٲے سٕنٛدِس کھیتہِ منٛز گژھنس پٮ۪ٹھ 40 40 ؤرین ٲسۍ لڑٲے تھاوان۔ ییٚلہِ تِمو اسلام قبوٗل کوٚر، تِمے بنے پتہٕ مہاجر تہٕ انصار۔ یہِ چھُ اسلام، یہِ چھُ قرآن۔ ژےٚ بچایہِ پرٛٮ۪تھ کُنہِ بدی نِش، سُہ بچایہِ ژےٚ اسلام۔ ییٚلہِ ژٕ وقتس قدر کٔرِتھ یِم چیٖز حٲصِل، گرِ چھُ سونٛچُن مےٚ کیٛاہ چھُ حٲصِل۔ حدیث مبارک چھُ بیان کران حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہ۔ یہِ حدیث مبارک چھُ تۄہہِ بوٗزمُت بار بار، مگر یہِ چھُ یتھ وقتس سۭتۍ ٹچ۔ یُس میون موضوع چھُ، بیان کوٚر رسول عربی صلی اللہ علیہ وسلم، اغتنم خمسا قبل خمس۔ پانٛژھ چیٖز زان غنیمت، پانٛژو چیٖزو۔ وۄنۍ ما چھِ یتھ منٛز آز بابا صٲب ونان حنفی، شافعی، مالکی، حنبلی؟ بہٕ چھُس دپان، فرمو رسول کائنات صلی اللہ علیہ وسلم، پانٛژھ چیٖز زان غنیمت، پانٛژو چیٖزو برونٛہہ۔ مگر اتھ منٛز کوٚرُکھ گۄڈٕ بیان، شبابک قبل ہرمک۔ جوانی زان بہتر ییٚمہِ برونٛٹھ کہِ ژےٚ پٮ۪ٹھ یی بُڑھاپا۔ جوان لڑکہٕ، جوان کوٗر، ادبن گُزٲرِش۔ در جوانی پورا کردم شہوۂ پیغمبر۔ جوانی منٛز توبہٕ کرُن چھُ پیغمبرن ہُنٛد۔ جوان ہیٚکہِ انقلاب أنِتھ واقعی بستی ماحولس۔ ییٚلہِ بستی منٛز اکھ جوان بگڑان چھُ، یہِ سٲرسٕے بستی گیوٗر انان۔ بستی یوت نہٕ کینٛہہ، یہِ چھُ پتہٕ بستی نٮ۪بر تہِ تِم گامُک ناو منٛدچھاوان۔ اَکہِ دۄہ ٲس سانہِ بستی منٛز أکۍ ژوٗر کٔرمٕژ۔ مےٚ ٲس کورٹس تٲریٖخ، اَتہِ ووت أمۍ سُنٛد ناو اَمے ساتہٕ۔ أسۍ تہِ چھِ دَپان، وۄنۍ کیٛاہ بَنہِ؟ أسۍ آے حقس پٮ۪ٹھ بنٛد، مگر ییٚلہِ أمۍ سُنٛد ناو آو، أسۍ گٔے شرمنٛد بیٚیہِ سٕنٛدِ ژوٗرِ۔ شرمنٛد گٔے۔ ییٚلہِ جوان بگڑان چھُ، یہِ چھُ پوٗرٕ قوم بگڑاوان۔ جوانی کوٚرُکھ بیان کہِ جوان چھُ حساس درجس۔ جوانی منٛز ہیٚکہِ امہِ برونٛٹھ کہِ بوٚڑ آبہٕ گٔژھِو پرٛژھِو بُزرگن۔ دَپس، نہ حض، وۄنۍ کیٛاہ گٔیہِ بُزرگی؟ دَپان، نہ حض، وۄنۍ کیٛاہ ہٮ۪کہٕ بہٕ کٔرِتھ؟ جوانس دوٚپ، وۄتھ تھوٚد کر حُکُم، درٛاو۔ وۄتھ سا، اَتھ چھُ فلٲنۍ جایہِ درٕج، درٛاو۔ تُہۍ وٕچھ نا بُزرگانِ دیٖن۔ بابا صٲب آے یوٚتَن یا موٹر سایکلس پٮ۪ٹھ۔ تُہۍ کٔرِو یاد، ییٚلہِ یہِ درٛاو انور شاہ شُپیانی علیہ رحمہ، پتہٕ گوٚو پایدل یپٲرۍ لداخ، واریاہ قلیل غذا ہٮ۪تھ، اور امہِ پتہٕ درٛاو دعوت۔ آز چھِ کۭژاہ فیسلٹی، مگر اتہِ چھُنہٕ کھاتس منٛز کٲمہ یِوان لبنہٕ، اتہِ چھُنہٕ کارِ کرتوٗتن منٛز لبنہٕ یِوان۔ بہٕ اگر ونہٕ 800 منٛز کٔژ حافظِ کلام آسہِ؟ یہِ چھا کانٛہہ کمی یتھ گامس؟ کمی چھا؟ کہِ یتھ منٛز بنہِ نہٕ حافظ قرآن؟ یہِ چھَنہٕ بٔڑ کتھ کینٛہہ، بلکہِ الحمدللہ اَسہِ چھِ لوکل درسگاہ پٮ۪ٹھ نیران حافظ، ییٚلہِ وۄنۍ کنٹِنیو کانٛہہ گژھِ۔ بہرحال دیٖنس دِمو توجہ، اتھ وقتس کرو قدر۔ میانہِ عرض کرنُک غرض، گۄڈٕنیُک چیٖز کوٚرُکھ بیان جوانی۔ دوٚیِم چیٖز فرموو، وصحتک قبل سقمک۔ صحتس کر قدر امہِ برونٛٹھ کہِ ژٕ گژھکھ بیمار۔ یوٚتام صحت ٹھیٖک چھُ آسان، توٚتام چھُنہٕ زانٛہہ رۄبس یاد۔ پتہٕ چھِ زن سٲری ترٛاوان۔ پتہٕ چھُس اکوے آسان یاد۔ کیٛازِ یہِ چھُ سُہ پروردگار، ییٚمِس ژٕ 3 بجہِ تہِ مٔنٛگِو، سُہ چھُ ہُشیار۔ امہِ ساتہٕ چھُنہٕ گرِکۍ ہُشیار، امہِ ساتہٕ چھُنہٕ کٕہٕنۍ ہُشیار۔ مگر ہُشیار چھُ حی القیوم رۄب۔ ییٚمہِ ساتہٕ گژھِ، اوے چھِ أسۍ یہِ عرض کران کتھ، اگر کانٛہہ بُزرگ آسہِ ہا اللہ تعالیٰ سٕنٛدِس درجس، حالانکہ نعوذ باللہ یہِ چھَنہٕ کتھ صحیح، اگر یہِ اوس بِہارُک، وۄنۍ مۄنٛگُس کٲشِر، وۄنۍ کتہِ بوزِ أمۍ سُنٛد کٲشُر؟ یہِ اوس کٔشیٖرِ ہُنٛد بُزرگ، مۄنٛگُس نیٚبرِم کٲنٛسہِ۔ مگر اللہ تعالیٰ چھُ سُہ، سُہ چھُ سۄ تہِ زانان۔ یۄس افریقہس منٛز حال حالٕے اکھ ذُریت گٔے نٔنۍ، تِہنٛز بوٗلۍ چھَنہٕ فِکرِ تران کٲنٛسے، مگر زانان چھُ علیم رۄب حضرتِ۔ یتھ سما، یۄس تہِ آواز ژٕ دِکھ، سۄ بوزی حضرتِ اللہ۔ کٲشِر پٲٹھۍ منٛگہِ، عربی پٲٹھۍ منٛگہِ، کتھ لینگویج اندر منٛگہِ، بوزن وول چھُ حضرتِ۔ تمہِ وقتہٕ ییٚمہِ ساتہٕ ژےٚ سٲری ترٛاوان، گوٚو صحت زان غنیمت۔ وغناک قبل فقرک، مال زان غنیمت امہِ برونٛٹھ کہِ ژےٚ پٮ۪ٹھ یی غریٖبی۔ مال خرچٲیِو، یہِ گژھِ بناوُن آز۔ درسگاہ چھِ، مسجد چھِ، مسکیٖن چھِ، محتاج چھِ۔ کۭتیاہ چھِ وٕنکیٚس تِم کامہِ؟ مال خرچٲیِو، ییٚمِس مال چھُ، أزۍ خرچاو، پگاہ چھَنہٕ پتہ چٲنۍ اولاد کیٛاہ، یہِ ما چھِ پتہ؟ یہِ تھاو أزۍ صدقہ جاریہ۔ وفراغک قبل شغلک۔ وقت زان امہِ برونٛٹھ غنیمت کہِ ژٕ گژھکھ مسجد۔ وقت چھُنہ، اتھ چھِ قدر کرٕنۍ۔ یہِ کوٚر بہتر کینٛہہ، یِم ہسا چھِ تِم چیٖز یِم بہتر چھِ۔ یا یِتھے کوٚرُکھ بیان پوٗنٛژِم چیٖز، وحیاتک قبل موتک۔ زِندٕ زان بہتر ییٚمہِ برونٛٹھ کہِ ژےٚ پٮ۪ٹھ گژھِ موت واقع۔ تَلہٕ حظ یُس یَتھ بستی اندر گُزریو، سٲری سَمو، دَپو واپس اَنو۔ اَتھ پٮ۪ٹھ وَنان یہِ واپس اَنُن۔ امریکہس منٛز اوس اکھ شخص اکھ، أمۍ دوٚپ، توتہِ گوٚژھُس بہٕ 170 ؤری تام زِندٕ روزُن، زیادٕ نہٕ کینٛہہ، یہِ چھُس پَیی اَمہِ پتہٕ تہِ مَرٕ۔ چھُ وۄنۍ غٲرن تہِ ایمان، مُسلمانس چھُ ٲسۍتھٕے، مگر 70، 80 ٲس ایج، یہِ گوٚو بٮ۪مار۔ پننہِ فیملی ہٕنٛدۍ چھِ پانٛژھ ڈاکٹر کران علاج، علاج کٔرِتھ موٗدمُت۔ وٕچھِو، اَسہِ چھُنہٕ ڈاکٹرس نِش تہِ وٲرۍ یِوان بازے گژھنس۔ غٲرن چھُنہ جنت یِہوٚے دُنیا، بچٲیِتھ چھِنہٕ ہٮ۪کان۔ زان غنیمت، زِندٕ روزُن، یہِ چھُ دارالامتحان، اَتہِ کر کینٛژھا حٲصِل، بکار یی در دربارِ حضرتِ، آخرت بنی آباد۔ اکھ حدیث مبارک، وقت کہِ حوالہٕ۔ دوٚیِم حدیث مبارک، فرمو رسول اللہ صلی اللہ علیہ وسلم، لا تزول قدما ابن آدم یوم القیامة من عند ربه حتى يسأل عن خمس۔ أکِس بندٕ سٕنٛدۍ قدم یِن نہٕ توٚتام تھوٚدُے تُلنہٕ قیامتٕکۍ دۄہ، یوٚتام أمِس رۄب کرِ پانٛژن چیٖزن ہُنٛد سوال۔ کانٛہہ ما دپہِ، بہٕ چھُس شاید دُنیاہس منٛز یِتھے کٔنۍ، یہِ مےٚ خۄش گژھِ تہٕ، یہِ نا أسۍ وَنان، وَلہٕ حظ، یہِ مےٚ جوٲنی خۄش گژھِ تہِ کر، یہِ مےٚ پننہِ عمرِ خۄش گژھِ تہِ کر۔ نہ، بیان کوٚر محمد عربی صلی اللہ علیہ وسلمو۔ ترمذی شریف چھُ حدیث مبارک، صحیح چھُ قرار دیُتمُت ناصر الدین البانی علیہ رحمہ۔ پانٛژن چیٖزن مُتعلق کری سوال، توٚتام یِکھ نہٕ ژٕ کانٛہہ قدم تہِ کڑناونہٕ۔ اما کُس کُس سوال؟ گۄڈٕنیُک سوال، عن عمره فيما أفناه۔ وَن عمرِ کیٛاہ کوٚر؟ عمرہ، عمر، جوان، یعنی زندگی۔ یہِ دِژ نا بُزرگس تہِ یہِ زندگی۔ یہِ چھِ جوانن تہِ یہِ زندگی۔ یہِ چھِ جوان ما، یعنی جوان کورِ تہِ یہِ زندگی۔ یہِ چھِ بُزرگ ماجہِ تہِ یہِ زندگی۔ اتھ کر سوال حضرت۔ وۄنۍ ما چھُ آواز؟ وَن عمرِ کیٛاہ کوٚر؟ رۄب سُنٛدُے اوس کا کِنہٕ بیٚیہِ کٲنٛسہِ ہُنٛد اوس؟ خالق سُنٛدُے اوس کا کِنہٕ بیٚیہِ کٲنٛسہِ ہُنٛد اوس؟ ییٚلہِ حٲج صٲب چھُنہ ٹوٗپۍ اَنان، پَتہٕ ییٚلہِ حٲج صٲب شوٗبان، أسۍ چھِ دَپان، نہ حظ، بہٕ چھُس چون شُکُر گُزار ٹوٗپۍ۔ یَتھ یہِ ٹوٗپۍ شوٗبے، تٔمۍ سُنٛد شُکرانہٕ نہٕ اَکہِ لَٹہِ تہِ کِہیٖنۍ۔ ہا، ٹوپہِ وٲلۍ سُنٛد تہِ کر شُکران۔ کوتاہ عظیٖم کلہٕ چھُنہٕ یہِ بنومُت۔ اتھ عظیٖم کلس منٛز کٕم کٕم پُرزٕ تھٲینی، ییٚمہِ سۭتۍ ژےٚ سوٗنٛچِتھ ہیوٚکُتھ، ژےٚ ہیٚکِتھ کٕم کٕم چیٖز بنٲیِتھ، ژٕ چھُکھ کٕمن کٕمن چیٖزن پٮ۪ٹھ غالب، مگر ژےٚ پٮ۪ٹھ چھُ غالب حضرتِ۔ یہِ گوٚو عمرِ مُتعلق۔ وعن شبابه۔ پتہٕ کوٚر الگ، جوانی مُتعلق کرِ رۄب سوال۔ جوانی مُتعلق کرِ سوال۔ فيما أبلاه۔ وَن سا یہِ جوانی یۄس ژےٚ ٲسٕے، یہِ جوانی کٕمن کٕمن چیٖزن پتہٕ کٔرٕتھ ختم، فدا۔ تہِ چھِ اَسہِ پتہٕے آز جوان۔ أسۍ کٕم کارِ کرتوت چھِ، سُہ چھُ لیکھنہٕ یِوان۔ یہِ چھُ دارالامتحان۔ امتحان ییٚلہِ دِوان کانٛہہ چھُ، پیپر چھُ گژھان، اَتٮ۪تھ کُس رَٹٮ۪س ہے ژےٚ کیٛاہ لیوٚکھُتھ؟ مگر اَکہِ دۄہ آسہِ دارالجزا، اَتہِ آسہِ نافرمٲنی رَس رَس درٕج، اَتہِ آسہِ چون وقت ضایع کرُن درٕج، اَتہِ آسہِ ہر کانٛہہ پوینٹ چون درٕج۔ پچھتاوا گژھِ انسانس، ہاے کاش کہِ مےٚ ونن وول آسہِ ہا کانٛہہ، ہے، یہِ وقت مہ کر ضایع، اتھ وقتس کر تہٕ قدر۔ ییٚلہِ ژٕ اتھ قدر کرکھ، دُنیا تہِ گژھی آباد، آخرت تہِ گژھی آباد۔ ترٛیٚیِم چیٖز، ترٛیٚیِم تہٕ ژوٗرِم چھُ، وماله من أين اكتسبه۔ ون مال کٕمو وتو کمووُتھ۔ مالس پرٛژھِ رۄبِ کائنات۔ یہِ تہِ چھُ اکھ بوٚڑ معاملہٕ یتھ قومس تباہ گژھُن۔ حلال تہٕ حرامُک تمیٖز گوٚو ختم۔ نہ حض، کُنہِ پٲٹھۍ ہا گژھِ بنُن رۄپیہِ 1000۔ تہٕ کُنہِ پٲٹھۍ نہ چھُ کینٛہہ، تو کری سوال۔ حضرت اللہ جل شانہ، ون کمو وتو کمووُتھ۔ یُتُے یوت نہٕ کینٛہہ۔ وفیہم انفقہ، ون سا خرچووُتھ کمو وتو۔ مال کمو وتو کوٚرُتھ حٲصِل تہٕ مال کمو وتو۔ وۄنۍ ما چھُ اِنسان آوار؟ وۄنۍ ما چھُ اِنسان پانہٕ خۄدی یہِ خۄش گژھِ تی کرِ؟ کوتاہ احتیاط چھُ أکِس مردس کرُن، أکِس ماجہِ کرُن، أکِس کورِ کرُن۔ بہٕ وَنہٕ اضٲفی اکھ کتھا، اگر ژےٚ پونٛسہٕ موبایلس ترٛووُتھ، پتہٕ کوٚرُتھ یہِ ضایع کتھ منٛز؟ فاحشاتن اندر، نافرمٲنین اندر، اتھ تہِ لگہِ حساب۔ یہِ مےٚ اکھ مثال، پتہٕ کتہِ کتہِ چھِ أسۍ کران؟ زارٕ پینٹ چھا؟ شراب خان چھا؟ کیازِ کٔرتاں اوس ییٚتہِ یِوان وننہٕ، ہے، 16 لچھ بوتلہٕ چھِ ییٚتہِ گژھان کالہِ منٛز رٮ۪تس شراب، یتھ منٛز زنہِ تہِ تہٕ مرد تہِ ملوث۔ آز چھُنہٕ حالٕے، آز چھُ، أسۍ چھِ وٕچھان دۄہ کھۄتہٕ دۄہ کوتاہ طوٗفان چھُ۔ واللہ وٕنہِ تہِ چھُ موقعہٕ اگر رجوع کرو حضرت اللہ جل شانہ۔ بہرحال لاسٹ پوینٹ، وۄنۍ آو لاسٹس پوینٹ، بہٕ چھُس ونان وول۔ وٕچھِو کیٛاہ چھِ دیٖنٕچ رحمت۔ اتٮ۪تھ چھُ یہِ پوینٹ تہِ واضح گژھان، ییٚلہِ ژےٚ سارنٕے یہِ کتھ ؤنِتھ، غور گژھِ نا کرُن؟ بہٕ چھُس طالب علم، بہٕ چھُس نہٕ عالم کینٛہہ، مگر أتھۍ زُمرس منٛز چھُ یِوان۔ وٕچھِو کیٛاہ چھُ اسلامُک طور طریٖقہٕ، اسلامُک نظم وٕچھِو کیٛاہ چھُ۔ یہِ ونن وول آسہِ، مگر بیان کوٚر رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، وماذا عمل فیما علم۔ وَن یہِ ژےٚ لُکن علم ووٚنُکھ، یا یہِ ژےٚ علم اوسُے، تتھ پٮ۪ٹھ کٔرتھا ژےٚ عمل کِنہٕ؟ اتٮ۪تھ چھُنہٕ کانٛہہ تہِ بچان۔ سُہ علم آسہِ ہا، سۄ جوٲنی آسہِ ہا، سۄ عمر آسہِ ہا، گوٚو سارنٕے چیٖزن چھِ قدر کرٕنۍ، تیٚلہِ کرِ قدر رۄبِ۔ خدارا ؤنِو مےٚ تُہۍ ییٚمہِ موضوع مُطابق، اکھ اِنسان چھا یِوان غٲر ذِمہٕ دار لبنہٕ کِنہٕ ذِمہٕ دار؟ یہِ کوتاہ ذِمہٕ دار؟ اَسہِ چھُ شعار فارم چھُ، نہ حض، یہِ اوس نا بابا صٲب، نہ حض، أمِس نہ حض تَگنٕے، نہ حض، ہُمِس نہ حض تَگنٕے۔ ہتا لاسٹس پٮ۪ٹھ وَنہٕ بہٕ یِہے کَتھ، لو نظر انسان الی عیابہ ما عاب انسان علی الناس۔ ییٚلہِ اِنسان پننٮ۪ن عٲبن کُن وٕچھان چھُ، لُکہٕ ہٕنٛدۍ عٲب نہ چھِ یِوان اَتھِ۔ پننٮ۪ن وٕچھو، لُکہٕ ہٕنٛدٮ۪ن وٕچھو نہٕ کینٛہہ۔ وقتس کر قدر یہِ جوان، وقتس کر قدر بُزرگ تہِ۔ وۄنۍ اگر ژٕ بُزرگٕے چھُکھ، گۄڈٕنیتھ کر ژٕ طریٖقہٕ اختیار۔ اگر قرآن پوٚرمُت چھُکھ پانے پَر، اگر نہٕ پوٚرمُت چھُ توتہِ بوز۔ ما آس نیران تلاوت بوز، اتھ بوزنس تہِ آسہِ یہِ۔ بلکہِ چھُ واریاہ، وۄنۍ یوٗتاہ تحقیٖق گوٚمُت، واریاہن گوٚو بوزنہٕ سۭتی واریاہ قرآن یاد۔ گوٚو بُزرگس یہِ۔ نوجوان ٲسۍتن 40 تہِ، یہِ نیرِ باضٲبطہٕ طور پرنہِ، یہِ لاگہِ قرآن پرُن، یہِ لاگہِ اسلام پرُن، یہِ لاگہِ دیٖن ہیٚچھُن، اتھ چھُنہٕ کانٛہہ تہِ مندچھ۔ ییٚلہِ أمِس یہِ احساس گژھِ، بہٕ گژھٕ پرنہِ، ژٕ وٕچھ کِتھ کٔنۍ کرِ عطا رۄبِ کائنات أمِس فہم۔ گوٚو یہِ مرد، نوجوان تہٕ بُزرگ، امہِ پتہٕ روٗد نوجوان کوٗر سٲنۍ، ییٚمۍ اسلامُک ورُق چھُ تھوٚومُت ؤٹِتھ۔ دپان، مےٚ کیٛاہ اسلامس؟ مےٚ گژھِ موبایل آسُن۔ ڈُپٹہٕ چھِ گرے تھاوان ییٚلہِ بازر چھِ۔ گرے تھاوان ڈُپٹہٕ۔ یوٗت ژٕ اتھ ڈُپٹس بے قدری کرکھ، تیٖژٕے چھے ژےٚ دۄہ کھۄتہٕ دۄہ بے قدری۔ ییٖژ ژٕ اسلامس قدر دِکھ، تیٖژ قدر دی ژےٚ اسلام۔ ان اللہ یرفع بہذا الکتاب اقواما ویضع بہ آخرین۔ یِمو قرآنس قدر کٔر، کتاب قدر کٔر، تِمن کٔر قدر رۄبِ۔ یِمو قرآنس بے قدری کٔر، یِمو قرآن ترٛوو، تِم کٔرۍ ذلیل تہٕ خوار رۄبِ۔ یہِ چھُ یتھ اُمتس مُتعلق، یہِ چھُ تمام اُمتن مُتعلق۔ گوٚو یِم پتھ کُن تہِ یِن، یہِ چھُ تِمن مُتعلق تہِ۔ جوان کورِ چھِ میٲنۍ ادبن گُزٲرِش۔ یہِ گوٚو پوٚز کہِ ژٕ چھُکھ دُنیٲوی طور پران بڑٕ ادبہٕ سان، پردٕ سان، مگر سۭتۍ سۭتۍ تھاو قرآن، سۭتۍ سۭتۍ تھاو حدیث رسول، سۭتۍ سۭتۍ تھاو سیرت رسول۔ پٔتمہِ لٹہِ یتھ سیرتس پٮ۪ٹھ آیہِ گُستٲخی کرنہٕ، مےٚ گٔے بوٚڑ پروٹیسٹ، بڑٕ بغاوت۔ تَس زَنہِ مُتعلِق یہِ کہِ أسۍ دَپو، آز تام پٔرمٕژ ٲس نہٕ اَسہِ سیٖرت کینٛہہ، أزکہِ پَتہٕ لاگو سیٖرت مُطالعہ۔ نَتہٕ بابا صٲب کرٛٮ۪کہٕ نہٕ اَسہِ پَتہ سیٖرت گٔے کیٛاہ، سیٖرت اوراق گٔے کیٛاہ، سیٖرت کَتھ چیٖزَس چھُ ناو، سیٖرتَس منٛز کیٛاہ چھُ بیان۔ یہِ چھُ تیٚلہِ خام خیال۔ یِم چھِ تِم کینٛہہ الفاظ، أتھۍ پٮ۪ٹھ کرو اتفاق، وقتس کرو قدر، کیازِ وقت چھُ آز موضوع۔ تہٕ اللہ تعالیٰ ہس منٛگو دعا، عرش والے آقا سون دُنیا تہِ کر بہتر، سون آخرت تہِ کر بہتر۔ عرش والے آقا اَسہِ دِ وقتس قدر کرنُک توفیق۔ سٲنِس دُنیاہس تہِ کر یٲری، آخرتس تہِ کر یٲری۔ عرش والے آقا سون دُنیا تہِ کر آباد، آخرت تہِ کر آباد۔ عرش والے آقا یِم تہِ گُزریمٕتۍ تِمن کر مغفرت۔